بسم اللہ الرحمن الرحیم السلام علیکم امید چھم تہ سری ٹھیک پٹ اصل پٹ دوستو لگاتار سین کشیر مز خطرناک واقع یون پیش لگاتار سین کشیر ہن لوک پریشان دوستو سار کو برونٹ کرو اس یت ویڈیوس مز بارہمولہ ڈسٹرک کس اکس ایریا ہس متعلق کت یس زن ٹنگ مرگ چھ ونان دوستو ون شیوان کہ تتہ اس کین دو برونٹ اک واقع اومت پیش اک لوکٹ شوڑ ایم سن ایج ون شیوان دہ وہر یس زن حافظ قران اس ایم زن ناو اس محمد عمران دوستو تم سس پنس رومس مز فائزت دوستو کین چو لوکو ونیا کہ یہ خودکشی دوستو پولیسن تہ ونیا سٹیٹمنٹس مز یہ خودکشی مگر دوستو تم سی فیملی آز پروٹیسٹ کورمت تمو شون مز یہ ویل پلانڈ مرڈر اک تمس ہسا اس نڑ زنگ پھٹرک بیس تمس راز گنڈت دوستو تمو شو ونمت کہ کیا ہمسائے چھ یم اس سختی چھانن یہ ہسا مر تم وئی دوستو تہنس کیا رائے چھ ات بارس مز سوچ تو کومنٹ سیکشنس مز دوستو بیا اگر نو تم مین چینل سبسکرائب چھ کرمس کیا تیل کرو بن کن سبسکرائب اگر تو فیس بک پیجس پہ چھ وچھن تیل کرو پٹھ کن فالو دوستو بیا اک واقع تہ شومت بارہمولہ ڈسٹرک کس اکس ایریا ہس مز پی ایچ ایس این ٹنگ مرگ چھ ونان دوستو یس زن تہ فوٹو سکرینس پہ چھ وچھن دوستو امس نفر چھ اس مز کیا زمین یتھ پیٹھ زن قبضہ شومت کرنا دوستو ونس چھ یوان کہ تپر چھ اکھ وت گمت دوستو امک زن پونسہ تحصیلدارن نائب تحصیلدارن تہ پٹھوارن چھ نمت دوستو ام چھ دمت اگر نہ مے ست انصاف آو کرنہ بہ کر خودکشی دوستو تہنس کیا رائے چھ ات برہم سوچ تو کومنٹ سیکشنس مز امید چھم تو اس ویڈیو پسند اومت یتھ ویڈیوس مز گو یتی دی اجازت اللہ حافظ